تیٚلہِ سا از دِیِو موبایلس نظرا، از دِیِو سوشل میڈیاہس نظرا، از دِیِو فیس بُکس نظرا، از دِیِو واٹس ایپس نظرا، از دِیِو انسٹاگرامس نظرا۔ از چھُ سوشل میڈیا ذریعہ أکِس اکھ یِوان عزتس تخت و تاراج کرنہٕ، ذلیل کرنہٕ، خوار کرنہٕ۔ کرن وول کُس؟ کرن وول کُس؟ جواب دِیِو، مُسلمان۔ ییٚمِس کرنہٕ یِوان سُہ کیٛاہ؟ مُسلمان۔ ییٚمِس کمنٹ چھُکھ لیکھان، ییٚمِس ٹیٖز چھُکھ کران، واز چھُ پران گنٹس، ییٚمِس نہٕ واز فِکرے توٚر، سُہ چھُ لیکھان مولوی چھُ ان پڑھ، سُہ چھُ لیکھان یہِ گوٚو سور۔ انا للہ و انا الیہ۔ یُس قوم علماہن لیکھ پننِس واٹس ایپس تہٕ فیس بُکس پٮ۪ٹھ یِم گٔے سور، سُہ قوم گژھیا کامیاب؟ گژھیا کامیاب؟ یُس قوم پننٮ۪ن علماہن لیکھ یِم گٔے کھر، کھر تہِ چھِ لیکھان کمنٹ۔ کیٛاہ چھِ لیکھان؟ کھر۔ یِم پننٮ۪ن علماہن ونن کھر، سُہ قوم گژھیا کامیاب؟ کامیاب گژھیا؟ یِم پننٮ۪ن علماہن چھِ لیکھان یِم گٔے ذلیل، یِم گٔے ذلیل۔ یِم پننٮ۪ن علماہن لیکھن یِم گٔے بتہٕ جِن۔ انا للہ و انا الیہ۔ اور سمجھتا ہے کہ میں نے کمال حاصل کیا، سمجھتا ہے کہ میں نے میدان جیتا۔ اس کو معلوم نہیں ہے بڑن سود خارن منٛز کوٚر بیان محمد رسول اللہ۔ أڑۍ بے غیرت چھِ تِتھۍ آسان، تِم چھِ برونٛٹھ کنہِ کٲنٛسہِ ہٕنٛدِس عزتس نس نہناوان مجلس منٛز۔ یہِ گوٚو ہُتھ، یہِ گوٚو یُتھ۔ پتہٕ چھِ ونان، دپان چھِ، أسۍ چھِنا بٕتھِ بغٲرٕے، أسۍ چھِنہٕ مانان ٹیٖرِو پیٖرِو۔ پتہٕ کیٛاہ ونان؟ أسۍ چھِ بٕتھِ بغٲرٕے، أسۍ چھِنہٕ مانان ٹیٖرِو پیٖرِو، أسۍ چھِ برونٛٹھ کَنے ونان۔ یُس یہِ ونان آسہِ، یہِ گوٚو ساروٕے کھۄتہٕ بے ادب۔ کیٛاہ گوٚو؟ ساروٕے کھۄتہٕ بے ادب۔ بہٕ چھُس نہ حض برونٛٹھ کَنے ونان، بہٕ چھُس نہٕ مانان یہِ، نہ چھُس بہٕ عٲلمٕے مانان، نہ چھُس بہٕ مولوی مانان، نہ چھُس بہٕ زیُٹھٕے مانان، نہ چھُسے بہٕ افسرٕے مانان، نہ چھُسے بہٕ خۄجے مانان۔ لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويل لكل همزة لمزة، الذي جمع مالا وعدده، يحسب أن ماله أخلده، كلا لينبذن في الحطمة، وما أدراك ما الحطمة، نار الله الموقدة، التي تطلع على الأفئدة، إنها عليهم مؤصدة، في عمد ممددة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. أچھو گۄناہ کٔرۍ، اَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ أچھو گۄناہ کٔرۍ، اَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔرۍ، کتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔرۍ، کتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ دِمے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کرے تہٕ کرٕ کیٛاہ۔ دِمے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کرے تہٕ کرٕ کیٛاہ۔ مےٚ سارِ وٲنٛسے گۄناہ گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ سارِ وٲنٛسے گۄناہ گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ أچھو گۄناہ کٔرۍ، اَتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ سۄ جاے کانٛہہ چھَنہٕ مےٚ ییٚتہِ نہٕ بپا، فساد کوٚرہے لُکن اندر پوٚز۔ سۄ جاے کانٛہہ چھَنہٕ مےٚ ییٚتہِ نہٕ برپا، فساد کوٚرہے لُکن اندر پوٚز۔ مےٚ پوٚز تمامو وتو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ پوٚز تمامو وتو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔری، کتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ تروو شیطان تہِ پتھ، خبر چھے ژٕ زانوُن چھُکھ لگے بناوس۔ مےٚ تروو شیطان تہِ پتھ، خبر چھے ژٕ زانوُن چھُکھ لگے بناوس۔ ییٚتھٮ۪ن نہٕ شُبہِ ہے تتھٮ۪ن گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ ییٚتھٮ۪ن نہٕ شُبہِ ہے تتھٮ۪ن گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔرۍ، کتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ رۄباش مُظفر تھٲوِتھ چھُ چانی، رحیٖم ژٕے چھُکھ، کریٖم ژٕے چھُکھ۔ آش مُظفر تھٲوِتھ چھُ چانی، رحیٖم ژٕے چھُکھ، کریٖم ژٕے چھُکھ۔ گۄناہ مےٚ نتہٕ پوٚز حدو نٮ۪بر کٔرِ، ژٕ کر عفو وۄنۍ خۄداے میانے۔ گۄناہ مےٚ نتہٕ پوٚز حدو نٮ۪بر کٔرِ، ژٕ کر عفو وۄنۍ خۄداے میانے۔ أچھو گۄناہ کٔرِ، اتھو گۄناہ کٔرِ، ژٕ کر عفو وۄنۍ خۄداے میانے۔ کھۄرو گۄناہ کٔرِ، کتھو گۄناہ کٔرِ، ژٕ کر عفو وۄنۍ خۄداے میانے۔ واجب الاحترام امام مسجد، انتظامیہ مسجد، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ قریباً گزرے 5 ؤری، ییٚلہِ یتھ بستی اندر اکہِ دینی پروگرامُک اہتمام اسہِ کریاو۔ شیٚیِم ؤری ژاو، ییٚلہِ اسہِ بیٚیہِ دیُت رۄبن موقعہٕ کنیلون چہِ ہمساے بستی منٛز اکہِ دینی مجلس ہُنٛد اہتمام مےٚ شاگرد سٕنٛز حٲضری منٛز کرنُک۔ غرض کیٛاہ چھُ؟ کینٛہہ بوزُن، کینٛہہ بوزناوُن، کینٛہہ ہیٚچھُن تہٕ کینٛہہ ہیٚچھناوُن۔ کیٛازِ سیدنا ابو امامہ، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚلہِ صحابی سُنٛد ناو آسہِ یِوان، پرُن گژھِ، یہِ چھِ وراثت۔ فرماوان طبرانی شریف کہِ حوالہٕ، فی معجم الکبیر، فرماوان نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، من غدا الی المسجد، یُس صاحب پننہِ گرِ درٛاو مسجد شریفس کُن، اگرچہ غدا چھِ عربی پٲٹھۍ ونان صبح کِس وقتس، مگر ییٚلہِ أسۍ باقٕے احادیث چھِ پران، تتہِ چھِ میلان عمومس پٮ۪ٹھ دلالت، یعنی ییٚمہِ ساتہٕ تہِ مسلمان گرِ نیرِ مسجد شریفس کُن، نیت کیٛاہ آسٮ۪س؟ لا یرید الا، أمِس آسہِ نیت یِتُے یوت، ان یتعلم او یعلمہ۔ بس یِمے زٕ طبقہٕ چھِ مسجد منٛز۔ لا یرید الا ان یتعلم او یعلمہ۔ یہِ نیرِ گرِ، نیت آسٮ۪س، بہٕ ہیٚچھناوکھ یا بہٕ ہیٚچھِ۔ یِمے زٕ کردار چھِ مسجد منٛز، چھِنا؟ یا چھُ ہیٚچھُن، نتہٕ چھُ ہیٚچھناوُن۔ کان لہ اجر، أمۍ سٕنٛدِ خٲطرٕ چھُ اجر، کأجر حاج تاما حجتہ۔ پارٕ کٔرۍزیو غور۔ أمۍ سٕنٛدِ خٲطرٕ چھُ اجر أکِس حٲج صٲبنِس حجس برابر۔ اللہ اکبر۔ 4.5 لچھ، 5 لچھ، 6 لچھ، 7 لچھ چھِ خرچاوان پرائیویٹ انسان۔ بیٚیہِ تہِ چھُنہٕ کنفرم، اگر نہٕ حلال پونٛسہٕ آسہِ، کریا قبوٗل، تہِ چھو تۄہہِ سارنٕے معلوٗم۔ اگر کُنہِ قٕسمٕچ کوتٲہی گٔے، کمزوری گٔے، واریاہ خدشات چھِ روزان۔ ییٚمہِ مجلس خٲطرٕ چھُ صرف شرط، نیت گژھِ درست آسٕنۍ۔ نہ گژھِ مےٚ آسُن ہاو باو، نہ گژھِ تۄہہِ آسُن بیٚیہِ کانٛہہ انٹینشن۔ صرف گژھِ آسُن ونن وٲلِس نیت صحیح، بوزن وٲلِس نیت صحیح۔ اجر کأجر حاج تاما حجتہ۔ نامہ اعمالس لیکھس أکِس مکمل حٲج سپدِس حجس برابر ثواب پروردگار۔ اللہ اکبر۔ ہیٚچھُن کیٛاہ؟ قرآن۔ ہیٚچھُن کیٛاہ؟ حدیث رسول صلی اللہ علیہ۔ کیٛازِ؟ ابشروا بهذا القرآن۔ میانیو امتیو، خوش روٗزِو یتھ قرآن پاکس متعلق، فإن طرفه بيد الله۔ امیُک اکھ اند چھُ روٚٹمُت پننِس دستِ مبارکس اندر پروردگارن، وطرفه بأيديكم۔ بیاکھ اند چھُ تروومُت تُہنٛدِس اتھس منٛز رۄبن۔ اکھ اند، اکھ سِرا چھُ امہِ قرآنِ پاکُک روٚٹمُت پننِس اتھس منٛز، دستِ مبارکس منٛز پروردگارن۔ بیاکھ اند چھُن تروومُت تُہنٛدِس اتھس کُن میانیو امتیو۔ تُہۍ کیٛاہ سا کٔرِو؟ فتمسكوا به۔ یُس اند تۄہہِ کُن، تُہۍ رٔٹزیو مضبوٗطی سان۔ ییٚلہِ تُہۍ قرآن رٔٹِو مضبوٗطی سان، ییٚلہِ تُہۍ دیٖن رٔٹِو مضبوٗطی سان، ییٚلہِ تُہۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تعلیٖمات رٔٹِو مضبوٗطی سان، بشارت کیٛاہ چھُ؟ ہُتہِ گٔے بوزنس، ہیٚچھنس تہٕ ہیٚچھناونس، ییٚتہِ گٔے رٹنس۔ رٹنس کیٛاہ بشارت چھُ؟ فإنكم لن تضلوا ولن تهلكوا بعده أبدا۔ بشارت بوٗزِو ہے گوٚبرو، بشارت بوٗزِو بُزرگو، بشارت بوٗزِو ماجو، بشارت بوٗزِو کوریو۔ بشارت بوٗزِو ماجو، بشارت بوٗزِو کوریو، بشارت بوٗزِو جوانو، بشارت بوٗزِو بُزرگو۔ یِمو حالاتو تُہۍ از چھِو کٔرمٕتۍ پریشان، کوٗر گٔے گُمراہ، نیٚچوٗ گوٚو گُمراہ، کوٗر گٔے بہرارو، نیٚچوٗ گوٚو بہرارو، کوٗر چھِ وتہِ ڈٔجمٕژ، نیٚچوٗ چھُ وتہِ ڈوٚلمُت، نہ چھُ یہِ مانان مٲلۍ سُنٛد، نہ چھُ مانان ماجہِ ہُنٛد، معاشرٕ گوٚو خراب۔ سٲری دِوان پننہِ جایہِ أکِس اکھ طعنہٕ، ژٕے چھُکھ خراب، یہِ چھُ خراب، یہِ چھُ خراب۔ فرماوان، فإنكم لن تضلوا۔ ؤلۍ سا بہٕ ونہو تُہۍ کِتھ پٲٹھۍ یِیِو امہِ نِش باز۔ ؤلۍ سا بہٕ ونہو تُہۍ کِتھ پٲٹھۍ گٔژھِو ری ایسٹیبلش۔ ؤلۍ سا بہٕ ونہو تُہۍ کمہِ سۭتۍ کٔرِو رِبِلڈ اگین our society. کِتھ پٲٹھۍ سا کٔرِو؟ نہ چھِ لڑٲے ژُوٕنۍ، نہ چھُ جھگڑٕ ژُوُن، نہ چھُ أکِس اکھ طعنہٕ دیُن، نہ چھُ أکِس اکھ تیز کرُن، نہ چھُ أکِس اکھ تنقیٖص کرُن، نہ چھُ أکِس اکھ تحقیٖر کرُن، نہ چھُ أکِس اکھ بلیم کرٕنۍ، نہ چھُ أکِس اکھ کلیم کرٕنۍ۔ تیٚلہِ کیٛاہ چھُ کرُن؟ احتساب چھُ کرُن۔ بس مجلس چھِ اَمے خٲطرٕ۔ احتساب چھُ کرُن۔ اما بہٕ بچہٕ گُمرٲہی نِش، اما بہٕ بچہٕ ہلاکت نِش۔ کمہِ سۭتۍ؟ ناوٕ سۭتۍ نہٕ، ناوٕ سۭتۍ نہٕ، تعداد سۭتۍ نہٕ، شکلہٕ صوٗرتہٕ سۭتۍ نہٕ، پلو پوشاکو سۭتۍ نہٕ، مال و دولت سۭتۍ نہٕ، باغاتو سۭتۍ نہٕ۔ یِم گٔے ضروٗریات زندگی۔ اگر بچُن چھُ گُمرٲہی نِش، اگر بچُن چھُ ہلاکت نِش، ییٚمۍ چیٖزن از چھُ کوٚرمُت مُسلمان ہلاک، ییٚمۍ چیٖزن از چھُ کوٚرمُت انسان ہلاک، ہلاکت نِش بچنُک سامان چھُ فتمسكوا به۔ پنُن اند رٔٹِو مضبوٗطی سان۔ قرآن ہیٚچھِو، قرآن ہیٚچھنٲیِو، قرآن پٔرِو، قرآن پرنٲیِو۔ وٕچھِو مےٚ کوٗتاہ تعلق چھُ مضبوٗط با قرآن، با محمد رسول اللہ صلی اللہ علیہ وسلم۔ گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز به قرآن زیستن۔ اگر ژےٚ خواہش چھے، طمع چھے، حرص چھے، شوق چھے، ذوق چھے، بہٕ گوٚژھُس بنُن پکا مسلمان، سچا مسلمان، بہٕ گوٚژھُس بنُن پزور مسلمان، بہٕ گوٚژھُس بنُن وفادار مسلمان۔ ناو کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ؟ ناون پٮ۪ٹھ ژوو نہٕ لڑٲے۔ حنفی، شافعی، مالکی، حنبلی، کیٛاہ کیٛاہ ناو؟ That is secondary. اس پہ نہ لڑنے کی اجازت ہے، نہ جھگڑنے کی اجازت ہے۔ یہ ایک باغ ہے، اس باغ میں مختلف اقسام کے پھول پائے جاتے ہیں، سب پھول اپنا اپنا رنگ دکھاتے ہیں، اپنا اپنا بو دکھاتے ہیں۔ کسی کو ایک دوسرے پہ تنقید و تنکیس کرنے کی اجازت نہیں ہے، کوئی ٹھیکیدار نہیں ہے۔ کسی کو تکبر کرنے کی اجازت نہیں ہے، کسی کو یہ سند حاصل نہیں ہے، only I am, only I am، صرف میں ہوں، میں ہوں، میں ہوں۔ نہیں، ہم سب مسلمان ہیں، ہم سب مسلمان تھے اور اللہ کے فضل سے ہم سب مسلمان رہیں گے انشاءاللہ۔ جنازس منٛز پرو دعا۔ کنیلون کیو تہِ کوٚرمُت اکوے یاد، ویٖر کیو تہِ کوٚرمُت، تھجوار کیو تہِ کوٚرمُت، چِنہِ گُنڈ کیو تہِ کوٚرمُت، بانڈل پور کیو تہِ کوٚرمُت اکوے یاد۔ اکوے کروا کِنہٕ واریاہ کرو یاد؟ سٲری کرو یاد۔ کیٛاہ کرو؟ سٲری کرو یاد۔ 750 ؤرین اکھ کوٚرمُت یاد، ؤلِن پننِس رحمتس منٛز امیر کبیر۔ سٲری پٔرِو رحمت اللہ۔ امیر کبیر میر سید علی ہمدانی آو ترٛیٚیہِ لٹہِ، سٲری پٔرِو رحمت اللہ علیہ۔ ییٚمۍ سٕنٛدۍ أسۍ مرہوٗنِ مِنت، یُس محسن کشمیر، یُس محسن کشمیر، اکھ گوٚو محسن انسانیت، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ گوٚو محسن کشمیر، من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ لُکن ہُنٛد بنہِ شُکر گُزار، سُہ ہیٚکہِ نہٕ رۄب سُنٛد تہِ شُکر ادا۔ اَسہِ چھُ حق، ییٚمۍ أسۍ یونہِ کڑِ نٮ۪بر، ییٚمۍ 2.5 کوینٹل یونہِ زاجہِ پننہِ وقتہٕ۔ یہِ چھُ دوٚیِم سوال، وٕنکیٚنس چھِ اَسہِ سارنٕے تٲویٖز نٲلۍ، وٕنکیٚنس چھِ سارنٕے اَسہِ پنداو نٲلۍ، وٕنکیٚنس چھِ سارنٕے اَسہِ باقٕے باقٕے دجہِ نٲلۍ۔ أسۍ چھِ لاگان وٕنہِ 1445 ہجری منٛز پننِس بچس شِشتُرُک کوٚڑ۔ یہِ چھُ کھوژان، توہم پرستی، بدشگوٗنی۔ أمِس چھِ شِشتُر کوٚڑ لاگان 6 وُہرِس تام۔ ہتا کیٛازِ لوگتھس؟ نہ حظ، یہِ چھُم نتہٕ کھوژان۔ شِشتُرُک کوٚڑ، اَسہِ چھُنہٕ بوٗزمُت یہِ کینٛہہ۔ ییٚمہِ نیت یہِ کوٚڑ یی لاگنہٕ، اگر اتھ حالتس اندر گُزرِ کانٛہہ، أتھۍ اویزان کرٮ۪س پروردگار۔ یہِ گژھِ نہٕ لاگُن۔ یہِ چھُنہٕ دیٖن، یہِ چھُنہٕ دیٖن کینٛہہ۔ اَسہِ ووٚنُکھ، ییٚلہِ صُبحن گرِ نیٖرِو، تُہۍ ٲسۍزیو پران، بسم اللہ توکلت علی اللہ لا حول ولا قوة الا، اللہم انی اعوذ بک من ان اضل او اضل او اذل او اذل او اظلم او اظلم او اجہل او یجہل۔ یِم دعا چھا یاد؟ چھا یاد؟ یِم دعا کتہِ کرو أسۍ یاد؟ أسۍ ژو لڑٲے، أسۍ ژو جھگڑٕ، أسۍ دپو بٕے یوت، أسۍ دپو بٕے چھُس وفادار۔ ییٚلہِ سام ہٮ۪مو، نہ ونن وول وفادار، نہ بوزن وول وفادار۔ گرس منٛز 10 بٲژ، أکِس نہٕ یاد، بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ 750 ؤرین کوٚر اکھ دعا یاد، سُہ تہِ کوٚر اوٚڑُے، سُہ تہِ کوٚر۔ میٲنۍ گوٚبرۍ تھٲیزیو یاد، اللہم من احییتہ منا فاحیہ علی الاسلام ومن توفیتہ منا فتوفہ علی الایمان۔ معنی توٚگ نہٕ زاننُے زانٛہہ، نہ کٔر زاننٕچ کوٗششٕے، کٔرا؟ بہٕ چھُس کینٛہہ تام وننہِ آمُت، تُہۍ بوٗزِو۔ اگر تۄہہِ سوال گژھِ، پتہٕ کٔرۍزیو۔ ییٚلہِ بہٕ خطبہٕ مۄکلاو، خطبس دوران ؤسۍزیو نہٕ کٕہٕنۍ تھوٚد۔ اگر کٲنٛسہِ کنفیوجن روزِ، بہٕ چھُس ییٚتھی، کٕہٕنۍ پرواے چھُنہٕ۔ اللہ تعالیٰ کرِ رحم، أسۍ چھِ پانہٕ ؤنۍ ہمسایہِ تہِ، أسۍ چھِ پانہٕ ؤنۍ رشتہٕ دار تہِ، أسۍ چھِ پانہٕ ؤنۍ رفیٖق تہِ، أسۍ چھِ پانہٕ ؤنۍ شفیٖق تہِ۔ اَسہِ چھُنہٕ پانہٕ ؤنۍ نہ ملال، نہ ہتکھ، نہ چھُ اَسہِ پانہٕ ؤنۍ حسد، نہ بغض، نہ کینہٕ، نہ عداوت۔ أسۍ چھِ سٲری أکِس اکھ سٕنٛدۍ خیر خواہ، دٔپِو انشاءاللہ۔ أسۍ چھِ خیر خواہ۔ کیازِ اَسہِ چھُ وننہٕ آمُت، لا تدخلون الجنة حتى تؤمنوا۔ ایمان بغٲر نہ گژھکھ کنیلون کہِ مسلمانہ جنتس۔ یوٚتام نہٕ ایمان زانکھ، ایمان انکھ۔ مگر ایمان نہ چھُے توٚتام مکمل کینٛہہ۔ ولا تؤمنوا حتى تحابوا۔ ایمان نہ چھُے مکمل یوٚتام نہٕ پانہٕ ؤنۍ آسی محبت۔ اگر أنٛدٕرۍ ژوٗر اوس، مۄکلیو۔ اگر أنٛدٕرۍ ژوٗر اوس، پٔرتن پانٛژھ وقت نماز۔ بلکہِ ونس بہٕ شےٚ وقت نماز پٔرتن، کٔرتن تلاوت، کٔرتن ذکر و اذکار۔ اگر أنٛدٕرۍ ژوٗر اوس، کٲشُر لفظ چھُ یِہوٚے، اگر أنٛدٕرۍ ژوٗر اوس، ایمان دِیَس نہٕ فٲیدَے، یوٚتام نہٕ مسلمان مسلمانس سۭتۍ آسہِ محبت کرن وول۔ اوے دِژٕکھ سلام، اکھ مقصد یہِ تہِ۔ فرمووُکھ، "أولا أدلكم على شيء إذا فعلتموه تحاببتم۔" وۄنۍ دِمو بہٕ نسخہٕ دِنہٕ وول، نسخۂ کیمیا محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ونہو نا تۄہہِ سُہ عمل، ییٚلہِ تُہۍ سُہ عمل کٔرِو، سُہ نسخہٕ اپنٲوِو، تۄہہِ ژٔلرایہِ نفرت پروردگار، تۄہہِ دی محبت ذاتِ پاکہِ حضرت اللہ۔ سُہ نسخہٕ کیٛاہ چھُ؟ افشوا السلام بینکم۔ حنفی کٔرزیو نہٕ حنفی سٕے یوت، اہل حدیث کٔرزیو نہٕ اہل الحدیث سٕے یوت، شافعی کٔرزیو نہٕ شافعیس سٕے یوت، مسلمان کٔرزیو مسلمانس سلام۔ سلامہِ سۭتۍ اکھ دیٖوٕ اجر و ثواب، بیٚیہِ بڑایوٕ تُہُنٛد محبت تہٕ شفقت ذاتِ پاکہِ حضرت اللہ۔ دعا چھِ أسۍ کران جنازس اندر، سُہ تہِ پران اورے، اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان۔ اے زندٕ تھاون والہِ رۄبہٕ، یوٚتام زندٕ تھایکھ توٚتام تھٲیزِ اسلامس پٮ۪ٹھ زندٕ۔ اے موت دِنہٕ والہِ رۄبہٕ، یوٚتام موتس سۭتۍ أسۍ ملاقات کرو، ییٚلہِ کرو تیٚلہِ کرو، مگر کرنٲوزِ بحالتِ ایمان، کرنٲوزِ بحالتِ۔ اتھ ٲس بیٚیہِ ہن تہِ امام صٲب تہِ، بہٕ تہِ، تُہۍ تہِ تھاوو یاد، سٲری تھاوو یاد۔ اللهم لا تحرمنا أجره ولا تضلنا بعده ولا تفتنا بعده۔ یہِ ہن تہِ گٔژھ اتھ پرٕنۍ، بلکہِ ستھ دعا ہیٚچھنٲے أسۍ علماء کرامو صحیح احادیث چہِ روشنی منٛز، یِم أسۍ جنازس منٛز ہٮ۪کو پٔرِتھ، یِم أسۍ جنازس منٛز ہٮ۪کو۔ میانیو عزیزو، میانیو شفیقو، أسۍ وٕچھو اسہِ کوٗتاہ تعلق چھُ دیٖنس سۭتۍ، اسلامس سۭتۍ، قرآنس سۭتۍ، حدیثس سۭتۍ مضبوٗط۔ سُہ ترِ امے سۭتۍ فکرِ۔ ییٚلہِ أسۍ پننِس پانس کرو احتساب، وُنہِ چھِنہٕ أسۍ مبادیاتِ دیٖن گٔمٕتۍ ہیٚچھان۔ کتھ چھِ واریاہ، بحث چھُ واریاہ، أکِس اکھ ٹیٖز چھُ واریاہ، تنقیٖد چھُ واریاہ، مگر مبادیاتِ دیٖن تہِ چھُنہٕ وُنہِ اسہِ مکمل۔ بچکھا ہلاکت نِش، بچکھا گمرٲہی نِش، بچکھا کمزوری نِش، بچکھا خجل خوٲری نِش، بچکھا بے عزتی نِش، بچکھا بد اخلٲقی نِش، بچکھا بے شرمی نِش، بچکھا نافرمٲنی نِش۔ ییٚلہِ مضبوٗط آسہِ دیٖنس سۭتۍ رِشتہٕ۔ ول آز وٕچھو یُس مےٚ سوٗرٕ پوٚر، اسہِ چھا یہِ سوٗرٕ 1445 ہجری منٛز زاننٕچ کوٗشِش کٔرمٕژ۔ اتھ چھِ ونان سورہ ہمزہ۔ کیٛاہ چھِس ونان؟ زٕ سوٗرٕ چھِ شروٗع کٔرمٕتۍ رۄبن لفظِ ویل سۭتۍ، ویل لکل ہمزۃ لمزہ۔ بیٛاکھ سوٗرٕ ویل للمطففین۔ 114 سوٗرن منٛز چھِ زٕ سوٗرٕ یِم رۄبن چھِ شروٗع کٔرمٕتۍ لفظِ ویل سۭتۍ۔ کمہِ سۭتۍ؟ أکِس سوٗرس منٛز چھُ اعراض الناسُک تذکر، بیٚیِس سوٗرس منٛز چھُ اموال الناسُک تذکر۔ یہِ ترِ گوٚبرن فکرِ، یہِ ترِ بُزرگن فکرِ، ییٚلہِ تِم توجہ تھاون۔ أکِس سوٗرس منٛز چھُ انسانن ہٕنٛدِ عزتُک تذکر، بیٚیِس سوٗرس منٛز چھُ انسانن ہٕنٛدِ مالُک تذکر۔ مالُک۔ نہ ستٲوزیو کٲنٛسہِ ہٕنٛدِس مالس، نہ ستٲوزیو کٲنٛسہِ ہٕنٛدِس عزتس۔ یُس کٲنٛسہِ ہٕنٛدِس مالس ستاون وول، تٔمِس تہِ ویل۔ یُس کٲنٛسہِ ہٕنٛدِس عزتس پتہٕ لگن وول، تٔمِس تہِ ویل۔ ویل کیٛاہ حض گوٚو؟ فرماوان، ویل گوٚو تبٲہی، بربادی، ہلاکت، ستیاناس، ژٕ گژھ ہلاک۔ یہِ چھُ رۄب کران أکِس بندس قرآنِ مجیٖد منٛز تحریٖک پیش۔ دپان چھُس، ویل چھُے تمہِ ساتہٕ، تبٲہی چھے تمہِ ساتہٕ، بربٲدی چھے تمہِ ساتہٕ، ہلاکت چھے تمہِ ساتہٕ، ستیانٲسی چھے تمہِ ساتہٕ۔ کر سا ہے، کر۔ ییٚمہِ ساتہٕ ژٕ لُکن ہٕنٛدِس مالس آسکھ زاگان، ییٚمہِ ساتہٕ ژٕ لُکن ہٕنٛدِس عزتس آسکھ زاگان۔ تمہِ ساتہٕ چھُے ویل چانہِ خٲطرٕ، تمہِ ساتہٕ چھے تبٲہی چانہِ خٲطرٕ۔ اکھ معنی گوٚو یہِ، بیٛاکھ معنی گوٚو ویل چھِ جہنمس اندر اکھ وادی، جہنمس اندر اکھ وادی۔ فرماوان، یہِ چھِ تیٖژ خطرناک۔ جہنم چھُ پانہٕ امہِ وادی نِش منگان رۄبس نِش نجات، رۄبس نِش۔ یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ یُس کٲنٛسہِ ہٕنٛدِس عزتس پتہٕ لگہِ، یُس کٲنٛسہِ ہٕنٛدِس مالس پتہٕ لگہِ، تِہنٛدِ خٲطرٕ چھُ ویل۔ تِہنٛدِ خٲطرٕ کیٛاہ چھُ؟ گوٚبرو، بایو، مسلمانو، أکِس اکھ سٕنٛدِس عزتس کٔرِو رٲچھ، أکِس اکھ سٕنٛدِس عزتس کٔرِو حفاظت۔ ابن ماجہ، حدیث نمبر 2275۔ امام حاکمن اوٚنمُت المستدرک الصحیحین کہِ حوالہٕ کتاب البیوعس منٛز، کتاب البیوعس منٛز، راوی عبداللہ بن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمان، الربا 73 بابا۔ سوٗدس ہبا چھُ 73 دروازٕ۔ میانیو اُمتیو، سوٗدس چھُ 73 دروازٕ۔ کۭتیاہ دروازٕ؟ 73 دروازٕ۔ غور کٔرۍزیو۔ فرماوان، وَأَيْسَرُهَا مِثْلُ أَنْ يَنْكِحَ الرَّجُلُ أُمَّهُ۔ سوٗدس چھُ 73 دروازٕ، 73 دروازٕ۔ سوٗدس منٛز چھُ لۄکُٹ دروازٕ تیُتھُے زن تہِ کرِ کانٛہہ شخص پننہِ ماجہِ سۭتۍ نکاح۔ پننہِ ماجہِ سۭتۍ۔ وٕچھ، استغفر اللہ پوٚر، الحمدللہ۔ مےٚ کیٛازِ پوٚر الحمدللہ؟ امہِ ساتہٕ چھُ پرنُے استغفر اللہ۔ امہِ ساتہٕ چھُ پرنُے استغفر اللہ۔ رۄب دِیِن اسہِ سوٗدٕ نِش معٲفی۔ رب العالمین کٔرِن سٲنۍ گۄناہ معاف۔ آمین۔ فرموکھ، یہِ گوٚو لۄکُٹ سوٗد، زن تہِ کرِ پننہِ ماجہِ سۭتۍ۔ نکاح چھو تۄہہِ پتہٕے، نکاح چھو تۄہہِ پتہٕے۔ مگر فرمووُکھ، وَإِنَّ أَرْبَى الرِّبَا، وَإِنَّ أَرْبَى الرِّبَا، سوٗدو منٛز ساروی کھۄتہٕ بوٚڑ سوٗد۔ مےٚ کُن تھٲیزیو تُہۍ توجہ۔ أسۍ چھِ وَنان گۄناہن چھِ ترٛےٚ قٕسم۔ اکھ گوٚو صغائر، بیٛاکھ گوٚو کبائر، بیٛاکھ گوٚو اکبر الکبائر۔ لۄکٕٹۍ گۄناہ، بٔڑۍ گۄناہ، بڑیو گۄناہو منٛز تہِ بٔڑۍ گۄناہ، بڑیو گۄناہو منٛز تہِ بٔڑۍ گۄناہ۔ سوٗد چھُ بڑیو گۄناہو منٛز، مگر سوٗدو منٛز تہِ ساروی کھۄتہٕ بوٚڑ سوٗد، اکبر الربا۔ یا حدیثن ووٚن اربى الربا، ساروی کھۄتہٕ بوٚڑ سوٗد، عرض الرجل المسلم، عرض الرجل المسلم۔ کانٛہہ مسلمان آسہِ بیٚیِس مسلمان سٕنٛدِس عزتس اُچھالان، ٹھیس واتناوان۔ ساروی کھۄتہٕ بوٚڑ سوٗد خار کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ سا از دِیِو موبایلس نظرا، از دِیِو سوشل میڈیاہس نظرا، از دِیِو فیس بُکس نظرا، از دِیِو واٹس ایپس نظرا، از دِیِو انسٹاگرامس نظرا۔ از چھُ سوشل میڈیا ذریعہٕ أکِس اکھ یِوان عزتس تخت و تاراج کرنہٕ، ذلیل کرنہٕ، خار کرنہٕ۔ کرن وول کُس؟ کرن وول کُس؟ جواب دِیِو، مسلمان۔ ییٚمِس کرنہٕ یِوان سُہ کیٛاہ؟ مسلمان۔ ییٚمِس کمنٹ چھُکھ لیکھان، ییٚمِس ٹیٖز چھُکھ کران، واز چھُ پران گنٹس، ییٚمِس نہٕ واز فِکرے توٚر، سُہ چھُ لیکھان مولوی چھُ ان پڑھ، سُہ چھُ لیکھان یہِ گوٚو سور۔ انا للہ و انا الیہ۔ یُس قوم علماہن لیکھ پننِس واٹس ایپس تہٕ فیس بُکس پٮ۪ٹھ یِم گٔے سور، سُہ قوم گژھیا کامیاب؟ گژھیا کامیاب؟ یُس قوم پننٮ۪ن علماہن لیکھ یِم گٔے کھر، کھر تہِ چھِ لیکھان کمنٹ۔ کیٛاہ چھِ لیکھان؟ کھر۔ یِم پننٮ۪ن علماہن ونن کھر، سُہ قوم گژھیا کامیاب؟ کامیاب گژھیا؟ یِم پننٮ۪ن علماہن چھِ لیکھان یِم گٔے ذلیل، یِم گٔے ذلیل۔ یِم پننٮ۪ن علماہن لیکھن، یِم گٔے بتہٕ جِن۔ انا للہ و انا الیہ۔ اور سمجھتا ہے کہ میں نے کمال حاصل کیا، سمجھتا ہے کہ میں نے میدان جیتا۔ اس کو معلوم نہیں ہے بڑن سود خارن منٛز کوٚر بیان محمد رسول اللہ۔ مسلمان کُس گوٚو؟ مسلمان کُس گوٚو؟ ییٚمۍ کلمہٕ پوٚر، ییٚمۍ نماز پٔر، ییٚمۍ روزٕ تھایہِ، ییٚمۍ زکوٰۃ دیُت، ییٚمۍ حج کوٚر۔ بنی الاسلام علی خمس۔ اسلامس چھُ پانٛژھ پِلر۔ گۄڈٕنیُک چھُ شہادتین۔ شہادت گژھِ نہٕ وَنُن کینٛہہ، شہادتین، دۄن چیٖزن ہٕنٛز شہادت، رۄب سٕنٛدِ کُنرٕچ بیٚیہِ رسالتٕچ، جناب محمد رسول اللہ۔ و اقام الصلاۃ، بیٚیہِ کرِ نماز قٲیِم۔ و ایتاء الزکوٰۃ، بیٚیہِ دِ۔ و صوم رمضان، بیٚیہِ تھایہِ ماہِ رمضان چہِ منٛگِہُس۔ دٔپِہُس، پروردگارا، شعبان چھُ چلان، آز اوس دۄہس 3 شعبان، ژاو ژوٗرِم شعبان، اسہِ واتنٲیزِ ماہِ رمضانس تام، اسہِ واتنٲیزِ ماہِ رمضانس تام، اسہِ واتنٲیزِ ماہِ رمضانس تام۔ پتہٕ دِزِ ماہِ رمضانُک صیام تہٕ قیام کرنُک توفیق۔ شٮ۪ن رٮ۪تن ٲسۍ سلف منٛگان دعا، اللہم بلغنا فی رمضان۔ کٔژن رٮ۪تن؟ شعبانس تہٕ رجبس منٛزٕے ٲسۍ نہٕ مولوی منٛگان دعا۔ ییٚتہِ پیوٚو مولوین یاد شعبانس تہٕ رجبس منٛز، اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان۔ ییٚتہِ نہٕ میٲنِس مولوی صٲبس، کٲنٛسہِ تہِ مولوی صٲبس، بہٕ مولوی صٲب، بہٕ مولوی صٲب، مےٚ پیوٚو یاد۔ تربیتٕے چھِ یِژٕے، تِم ٲسۍ شٮ۪ن رٮ۪تن منٛگان دعا۔ اسہِ پیوٚو رجبس منٛز یاد، اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان۔ تِم ٲسۍ شٮ۪ن رٮ۪تن منٛگان دعا، پروردگارا، اسہِ واتنٲیزِ رمضانس تام۔ پتہٕ ٲسۍ بیٚیہِ شٮ۪ن رٮ۪تن منٛگان دعا، پروردگارا، وۄنۍ یہِ ماہِ رمضانس منٛز کوٚر، تہِ کٔرزِ قبوٗل، تہِ کٔرزِ۔ نہ مۄنگ اسہِ دعا تہٕ نہ کوٚر۔ ماہِ رمضانس تہِ چیٚیہِ سگریٹ، ماہِ رمضانس تہِ گیُنٛد زار، ماہِ رمضانس تہِ چیوٚو شراب، ماہِ رمضانس تہِ کٔر بد اخلٲقی۔ موبایلس پٮ۪ٹھ، وٹس ایپس پٮ۪ٹھ، انسٹاگرامس پٮ۪ٹھ، باقی سایٹن پٮ۪ٹھ، باقی سایٹن پٮ۪ٹھ۔ فرمووُکھ، وصوم رمضان وتحج البیت من استطاع الیہ سبیلا۔ بیٚیہِ گوٚو سُہ پکہٕ مسلمان ییٚمِس طاقت دی تہٕ پتہٕ کرِ حج بیت اللہ۔ کرنٲیِن یتھ جماعتس حج بیت اللہ، واتنٲیِن سانٮ۪ن اولادن، واتنٲیِن سانٮ۪ن والدینن، واتنٲیِن ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ دپُس، چھُ حجُک فرض پوٗنٛژِم رُکُنِ اسلام۔ مولوی انور ونان شُپیانی، سٲری پٔرِو رحمت اللہ علیہ۔ چھُ حجُک فرض پوٗنٛژِم رُکُنِ اسلام، خدا رٔچھِنس قیامت کِس دۄہس تام۔ بہٕ ییٚلہِ یہِ دُعا اوسُس پران، مےٚ اوس نہٕ فِکرِ تران کینٛہہ، مگر 2019 منٛز توٚر مےٚ یہِ فِکرِ۔ ییٚلہِ کووِڈ گوٚو، مولوی صٲبن کیازِ چھُ یہِ دُعا موٚنگمُت؟ کیازِ 2 ؤرین رُکیو حج، 2 ؤرین رُکیو۔ وٕچھ أمِس کۭژاہ نظر چھِ ٲسمٕژ۔ دوٚپُن، چھُ حجُک فرض پوٗنٛژِم رُکُنِ اسلام، خدا رٔچھِنس قیامت کِس دۄہس تام، خدا اتھ رُکنِ پاکس پوش نٲوِن۔ زانٛہہ مہٕ گٔژھِن ٹھرِ، زانٛہہ مہٕ گٔژھِن رُکاوٹ، زانٛہہ مہٕ رُکِن بیت اللہس طواف۔ مہ گٔژھِن وبٲیی بٮ۪مٲرۍ بیٚیہِ زانٛہہ، دِیِن وبا نِش نجات۔ آمین۔ خدا اتھ رُکنِ پاکس پوش نٲوِن، پنُن اتھ پٮ۪ٹھ برابر سایہِ تھٲوِن، پنُن اتھ پٮ۪ٹھ برابر سایہِ تھٲوِن۔ توحید تہِ مونُن، رسالت تہِ مونُن، نماز تہِ پرُن، زکوٰۃ تہِ دیُن، صیام تہِ دورُن، حج تہِ کوٚرُن طاقت ٲسِتھ، مگر ییٚلہِ عرض آو کرنہٕ، ای المسلم افضل؟ مسلمانو منٛز کُس حض کھٔسِتھ مسلمان، تھوٚد مسلمان، افضل مسلمان؟ کُس ووٚنُکھ؟ نماز پرن وول۔ نماز پرن والا، روزٕ تھاون والا، حج کرن والا، زکوٰۃ دِنہٕ والا، pillars of Islam, fundamental of Islam, basic of Islam۔ امہِ بغٲر چھا مسلمان؟ مگر ییٚلہِ پرٛژھناو، أي المسلم أفضل، کُس مسلمان حض افضل؟ من سلم المسلمون من لسانه ويده۔ اگر حدیث ترِ فکرِ، لوسمٕژن چشمن یی گاش، مگر اسہِ چھُنہٕ فکرِ تران۔ اسہِ گٔے نشستم گفتم تہٕ برخاستم۔ فرمووُکھ، تھوٚد مسلمان، کھٔسِتھ مسلمان، افضل مسلمان، ییٚمۍ سٕنٛدِ زیٚوِ سۭتۍ، ییٚمۍ سٕنٛدِ اتھٕ سۭتۍ بیٚیِس مسلمانس سلامتی آسہِ میلان۔ از دِمو زیٚوِ کُن نظرا۔ کانٛہہ مجلس چھا ییٚتھس نہٕ بیٚیہِ سٕنٛز بٲے سٕنٛز غٲبت؟ کانٛہہ مجلس چھا؟ کانٛہہ مجلس چھا ییٚتھس نہٕ چُگلۍ کھٮ۪وان؟ کالچن چھِ 10 بٲژ کھٮ۪وان پنُن، چٮ۪وان پنُن، مگر چھُکاوُن وۄپرن ہُنٛد، چھُکاوُن وۄپرن ہُنٛد۔ 10 بٲژ، مول تہِ خۄش، یِم ہمساے چھِ ییٚتھۍ، یِم ہمساے چھِ ہُتھۍ، گٔژھۍ نہٕ ہُہ۔ نہ حض، یِمن ہے چھے کوٗر خراب، نہ حض، یِمن ہے چھُ نیٚچوٗ خراب۔ فرمووُکھ، بڑیو سوٗد خارو منٛز چھُکھ۔ اگر نہٕ ہوٚتہِ چھُکھ سوٗد کھٮ۪وان جموں کشمیر بینکس، کالچن چھُکھ بڑٮ۪ن سوٗد خارن منٛز پنُن پان کران پیش۔ کیازِ بیٚیہِ سٕنٛدِس عزتس چھُکھ ٹھیس، بیٚیہِ سُنٛد عزت چھُکھ تخت و تاراج کران۔ وۄنۍ اگر اپزیور آسہِ زانُن، سُہ کُس گوٚو؟ ییٚتہِ ووٚن مےٚ سوٗد خار۔ وۄنۍ اگر اپزیور آسہِ زانُن، صحیح مسلمُک حدیث، كفى بالمرء كذبا، کافی چھُ اپزیور آسنہٕ خٲطرٕ ثبوٗت۔ یہِ نہٕ ژےٚ سۭتۍ کوٚرُن اپُز۔ كفى بالمرء كذبا أن يحدث بكل ما سمع، أن يحدث بكل ما سمع۔ اکھ اکھ حدیث بوزنہٕ خٲطرٕ ٲسۍ سٲنۍ اسلاف کران رٮ۪تُک سفر۔ بہٕ ونے ژےٚ أکسٕے مجلس منٛز شےٚ حدیث، ستھ حدیث، مگر پتہٕ تھٲیزِ یاد، مےٚ تہِ میلہِ ثواب، ژےٚ تہِ میلی ثواب۔ تِم ٲسۍ اکہِ رٮ۪تُک سفر کران اکھ حدیث بوزنہٕ خٲطرٕ۔ ژےٚ چھُے از کنٮ۪ل ون یِوان جامع حنفیہس اندر مولوی صٲب جمعہ دۄہ، سُہ چھُ ہفتس کران تیٲری۔ ژٕ چھِیَس یِوان 1:45 بجہِ مسجد منٛز، پتہٕ چھِیَس مِنت تھاوان، دپان چھِیَس اگر 2 منٹ گٔیَس علاوٕ، مولوی صٲب 2 منٹ گٔے علاوٕ، 1:45 یِنہٕ وول چھُ ونان 2 منٹ گٔے علاوٕ۔ سلف ٲسۍ اکھ حدیث بوزنہٕ خٲطرٕ کوٚت گژھان؟ مدیٖنہٕ پٮ۪ٹھ شام۔ اکھ رٮ۪تھ اوس لگان یورٕ، اکھ رٮ۪تھ اوس لگان تورٕ۔ بوزُن چھو پتہ کیٛاہ اوس آسان؟ بوزُن اوس یتھ حدیثس ٲس سند کرٕنۍ حٲصِل، من ستر مسلما ستر اللہ لہ فی الدنیا والآخرہ۔ بس یِژٕے ہن ٲس بوزٕنۍ۔ یہِ حدیث چھُ تتھ ژےٚ پزے بوٗزمُت، از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، کافی چھُ اپزیور آسنہٕ خٲطرٕ، ان یحدث بکل ما سمع۔ ژٕ کرکھ سۄ پرٛٮ۪تھ کانٛہہ کتھ فارورڈ، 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 یُتھ ژٕ بوزکھ، یُتھ ژٕ بوزکھ۔ از چھُ فارورڈ کرُن سہل۔ اکھ فارورڈ میسیج کرنہٕ سۭتۍ چھِ لچھن تام واتان، کرورن تام واتان۔ یُتھ ژےٚ کرورن منٛز کوٚرُتھ ذلیل، تحقیق کرنہٕ بغٲر۔ سورہ حجرات تۄہہِ پوٚرمُت آسہِ، مےٚ ووٚن اوے، اگر قرآن مجید مضبوٗطی سان روٚٹمُت آسہِ ہے، ذلیل گژھاو نہٕ، کھار گژھاو نہٕ۔ اسہِ ما روٚٹ؟ اسہِ کیٛاہ روٚٹ؟ رباب۔ اسہِ کیٛاہ روٚٹ؟ کباب۔ اسہِ کیٛاہ روٚٹ؟ شباب۔ الفاظ تھٲیزِ یاد۔ اسہِ رٔٹۍ رباب، کباب تہٕ شباب۔ کاش اسہِ روٚٹمُت آسہِ۔ یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔ اے تِمو یِمو ایمان چھُ اوٚنمُت، ییٚلہِ تۄہہِ نِش واتہِ فٲسقہٕ سٕنٛز کتھ۔ از چھُ ساروی کھۄتہٕ بوٚڑ فٲسق یہِ۔ چھا؟ چھا؟ نہ سا تٲیٖد کٔرِو، چھا؟ ییٚلہِ ییٚمہِ تھرٛوٗ واتہِ، مشتاق احمد ویٖرین کھیوٚو یوٗتاہ، مثال کے طور پر، مےٚ نہ حظ چھُ کھیوٚمُت یہِ حظ، اتھ تہِ تھٲیِو وۄنۍ لٲگِتھ۔ مثال حظ، أمِس چھُ سوئٹزرلینڈس اندر اکاؤنٹ، أمِس چھُ واتان ڈالر۔ کیٛاہ چھُ واتان؟ ریال مۄکلے، وۄنۍ کیٛاہ چھُ واتان؟ ڈالر۔ یکدم کوٚرُتھ ژےٚ فارورڈ، دپان آز وٲتِس 1 لچھ ڈالر، 1 لچھ ڈالر۔ آز کوٚرُن یہِ، پگاہ کوٚرُن بیٚنہِ حظ بیٛاکھ مُسلمان۔ وۄنۍ دیُتُم پنُن امہِ موٗجوٗب، پانس ہٮ۪کہٕ برداشت کٔرِتھ، بیٚیِس ما گژھِ برداشت؟ اوے ووٚنُم پنُن، یُتھ نہٕ تۄہہِ خیال آسِوٕ کینٛہہ۔ نہ۔ وۄنۍ زن ونہٕ ہا چون، خبر ژےٚ ما گژھی ہتک، اوے ووٚنُم پننُے۔ ییٚمۍ سٕنٛزِ کورِ کوٚر یہِ، ییٚمۍ سٕنٛزِ نیٚچی کوٚر یہِ، کنٮ۪ل ونس منٛز گوٚو یہِ، چُنہِ گُنڈس منٛز گوٚو یہِ، بانڈرپوٗرِس منٛز گوٚو یہِ، تھجوٲرِس منٛز گوٚو یہِ، کرٛنہِ گٲمِس منٛز گوٚو یہِ۔ یکدم کوٚر فارورڈ۔ فرمووُکھ، اگر تۄہہِ اپزیور پرٛزناوُن آسِوٕ، سُہ گوٚو یِہوٚے، ییٚمۍ نہٕ تحقیٖقہ وحقیٖقہ کوٚر کینٛہہ تہٕ پکنٲوٕن برونٛٹھ، پکنٲوٕن برونٛٹھ۔ دپان، دپان۔ کٔمۍ دوٚپ؟ دپان۔ کٔمۍ دوٚپ؟ دپان۔ یہِ دپان، یہِ توٚر نہٕ وُنیُک تام 1445 ہجری منٛز تہِ فکرِ۔ دپان حظ یہِ کوٚرُکھ، دپان حظ یہِ ووٚنُکھ۔ فرمووُکھ، یہِ گوٚو بوٚڑ اپزیور۔ أمۍ واتنوو بیٚیہِ سٕنٛدِس عزتس ٹھیس۔ وۄنۍ ییٚمۍ مال کھیوٚو کٲنٛسہِ ہُنٛد، ژوٗنٛٹھۍ پیٖٹۍ نِیَن باغہٕ منٛز، شراب چھُ چٮ۪وان، زار چھُ گِنٛدان، ژوٗنٛٹھۍ نیٖنی ژوٗرِ، ادٕ کوٚت نِیَن؟ نِیَن نا؟ شامن چھُ سِکہٕ تُجہِ کھٮ۪وان، اتھ چھُ 150 خرچہٕ۔ موبایلس چھِ رٮ۪تس رِچارٕج کرنس 650، 700، زینُن نہٕ کِہیٖنۍ، میٹرک پاس چھُن کوٚرمُت، میٹرک پاس چھُن کوٚرمُت، گونٛس چھَنہٕ واتنٕے دروازس، وۄنۍ کرا بہٕ مٔزوٗرۍ، مٔزوٗرۍ کرا؟ أمِس بِہٲرِس کُن وٕچھے، نیٚبرِمِس کُن وٕچھے، ٹھِٹھرتی ہوئی سردی، ٹھِٹھرتی ہوئی سردی میں بیچ کنل ون سڑک پہ بیٹھ کے اپنا روزہ اور اپنی روٹی کا بندوبست کرتا ہے، اپنی روٹی روزی کا انتظام کرتا ہے۔ ٹھٹھرتی ہوئی سردی میں ہم بیکار ہے، ہم کمزور ہے۔ وۄنۍ کیٛاہ چھُ کرُن؟ نظر چھِ تھاوٕنۍ کٔمۍ کٔر برٲے ژوٗنٛٹھٮ۪ن۔ أمۍ تھٲے جمہٕے یوت، راتھ کیُتھ لاگہوس گٲڑۍ، دُکانن ژوٗر، گُپن ژوٗر۔ اوترٕ اوس گٲڑۍ سیٖرِ سُہ بُزرگ، گٲڑۍ سیٖرِ تِم گرٕ وٲلۍ۔ یتھ میٖڈیاہس پٮ۪ٹھ اوس کرٛیٚہہ نماز ٲسۍ پٮ۪وان، ییٚلہِ تِم ودان ٲسۍ۔ اسہِ ٲسۍ غُربتس اندر 18 تیٖر کِنہٕ 19 تیٖر کمٲمٕتۍ، یِہوٚے اوس سرمایہِ۔ لب چھِ ہیٚتھ ژٔٹمٕژ۔ کیٛاہ چھِ ہیٚتھ ژٔٹمٕژ؟ لب۔ 19 نِمٕتۍ۔ صُبحن آسہِ تِتھ پٲٹھۍ موبایل چلاوان، زن آسہِ یِہوٚے پرایم منسٹر اکھ، زن آسہِ یِہوٚے چیف منسٹر۔ تِتھ پٲٹھۍ آسہِ موبایل۔ مگر فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ویل لکل ہمزۃ۔ وۄنۍ چھُس بہٕ ویلس کران شرح، مۄکلہِ نہٕ کینٛہہ، کُنہِ ساتہٕ کرہوس بیٚیہِ انشاءاللہ۔ وۄنۍ کوٚر مےٚ أکسٕے لفظس ویل۔ وٲل کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ یُس کٲنٛسہِ ہٕنٛدِس عزتس پتہٕ لگہِ، کٲنٛسہِ ہٕنٛدِس مالس۔ ییٚمۍ مال نیوٗ۔ سوال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلم شریفٕکۍ الفاظ أنۍمٕتۍ مےٚ تۄہہِ برونٛہہ کنہِ، 2581 نمبر حدیث مسلم شریفس اندر، راوی ابو ہریرہ رضی اللہ تعالیٰ۔ سوال کوٚرُکھ، اتدرون ما المفلس؟ مےٚ ؤنِو غریٖب کُس گوٚو صحابو؟ کُس سا گوٚو غریٖب؟ فرمووُکھ، المفلس فینا من لا درہم لہ ولا متاع۔ غریٖب گوٚو اسہِ منٛز سُہ، ییٚمِس نہٕ دینار، ییٚمِس نہٕ دُنیٲیی پراپرٹی، ییٚمِس نہٕ دُنیٲیی۔ یِہوٚے چھُنہ جواب؟ اگر مےٚ تہِ پرٛژھِ کانٛہہ غریٖب کُس گوٚو، بہٕ کیٛاہ وَنس؟ ییٚمِس نہٕ رۄپَے، ییٚمِس نہٕ مکان، ییٚمِس نہٕ دُنیٲیی پراپرٹی، ییٚمِس نہٕ دُنیٲیی ساز و سامان، یِہوٚے گوٚو۔ تِمو دیُت جواب صحیح، مگر فرمووُکھ، نہ، نہ، ان المفلس من امتی۔ چھِ شریعتی لحاظ کُس گوٚو غریٖب۔ پتہٕ پارِ منٛز چھا بسان، پتہٕ مٔزوٗر چھا، پتہٕ اتھن چھا ہٹ کھٔتمٕتۍ، پونوٕ گٔمژٕ مٔزوٗرۍ کران کران، یہِ گوٚو نہٕ غریٖب۔ وٕچھ غریٖب کُس گوٚو۔ إن المفلس من أمتي يأتي يوم القيامة بصلاة وصيام وزكاة۔ میانہِ اُمتُک غریٖب گوٚو سُہ یُس قیامس دۄہ یی نماز ہٮ۪تھ، قیامس دۄہ یی روزٕ ہٮ۪تھ، قیامس دۄہ یی زکوٰۃ ہٮ۪تھ۔ ترٛےٚ پِلر اسلامٕکۍ۔ قیامس دۄہ یی نماز ہٮ۪تھ، قیامس دۄہ یی صیام ہٮ۪تھ، قیامس دۄہ یی زکوٰۃ ہٮ۪تھ، مگر ويأتي قد شتم هذا۔ یپٲرۍ گژھِ شخصا کھڑا، أمِس نمٲزِس پرٛژھکھ میانہِ بدل عرشہِ والیا۔ یہِ نماز یی رُکاونہٕ، یہِ روزدار یی رُکاونہٕ، یہِ زکوٰۃ ادا کرن وول یی رُکاونہٕ، ويأتي قد شتم هذا۔ پروردگار، أمِس پرٛژھکھ، مےٚ کیٛاہ کریاومے؟ مےٚ کٔرٕتھ ہنٛگہٕ منٛگہٕ لیکھ۔ کیٛاہ کٔرتھم؟ أمۍ چھے مےٚ لیکھ ژٲرمٕژ۔ بہٕ آیاس کنٮ۪ل ون واز پرنہِ، بہٕ آیاس کنٮ۪ل ون تبلیغ دِنہِ، بہٕ آیاس ویٖر تبلیغ دِنہِ، بہٕ گٔیاس ویٖر پٔژھلٲزی، بہٕ گٔیاس فلٲنۍ گامس اندر۔ أمِس ییٚلہِ مےٚ کُن پیٚیہِ نظرا، حسدن وولمُت تیُتھ نال، بغضن وولمُت تیُتھ نال، کیٖنن وولمُت تیُتھ نال، یہِ چھُ مےٚ ہنٛگہٕ منٛگہٕ نِوان لیکھ کٔرِتھ عرشہِ والیا۔ آیہِ یِم، وۄنۍ ونہٕ ہا ییٚتہِ تہِ کِتھ پٲٹھۍ چھِ ونان، مگر مسجد منٛز چھُس نتہٕ ونہٕ ہا ہیٚچھناونہٕ خٲطرٕ۔ آیہِ وۄنۍ یِم۔ پتہٕ کیٛاہ چھِ ونان؟ اللہ تعالیٰ چھُ بہتر۔ ہنٛگہٕ منٛگے نِمٕژ لیکھا کٔڑِتھ۔ گوٚو اکھ۔ وقذف هذا۔ ویل وٲل حض۔ ہنٛگہٕ منٛگے تہمت لگٲومٕژ۔ ہنٛگہٕ منٛگے الزام لگومُت۔ وأكل مال هذا۔ پروردگارا نمازس پرژھکھ، پروردگارا روزدارس پرژھکھ، پروردگارا زکوٰۃ دِنہٕ وٲلِس پرژھکھ، أمۍ چھُ میون مال کھیوٚمُت۔ وسفك دم هذا، أمۍ چھُ میون خوٗن کوٚرمُت ہنٛگہٕ منٛگے، ہنٛگہٕ منٛگے چھِنس مورمُت۔ ما چھُ یِوان بوزنہٕ، ییٚلہِ نہ ہُہ آسہِ، کم چیٖل آسہِ، ییٚلہِ نہ طاقت آسہِ، یُس چھُ، یہِ نیرِ اَسہِ نٮ۪بر، مٲرِہون یہِ، یہِ نیرِ اَسہِ نٮ۪بر۔ خوٗنا کوٚرمُت بیٚیہِ سُنٛد، چوبا دِتمٕتۍ بیٚیِس، مالا نیومُت ژوٗرِ بیٚیِس، تہمت لگٲومٕژ بیٚیِس، لیکھا ژٲرمٕژ بیٚیِس، وضرب هذا۔ طاقت اوسُس تہٕ چوب دِتمٕتۍ، کمچہِ چلٲومُت۔ کیٛاہ چلٲومُت؟ کمچہِ چلٲومُت۔ چوب دِتمٕتۍ، کمچہِ چلٲومُت۔ پروردگارا پرٛژھُس سا، دوٚپُس، ہے، نماز اوسُکھ پران، چوب کیٛازِ دِتِتھ أمِس؟ کِنہٕ ژےٚ اوسُے پننہِ نرِ ہُنٛد گمنڈ؟ کِنہٕ ژےٚ اوسُے پننہِ طاقتُک گمنڈ؟ کِنہٕ ژےٚ اوسُے پننہِ افسرلہِ ہُنٛد گمنڈ؟ کِنہٕ ژےٚ اوسُے پننہِ فوجُک گمنڈ؟ وضرب هذا۔ گٔے دعویدار کھڑا۔ وۄنۍ فيؤتى هذا من حسناته۔ ییٚمِس لیکھ چھَن ژٲرمٕژ، دِیِو أمِس نیکی۔ ییٚمِس چوب چھِن دِتمٕتۍ، دِیِو أمِس نیکی۔ ییٚمِس خوٗن چھُن کوٚرمُت، دِیِو أمِس نیکی۔ ییٚمِس تہمت چھَن لگٲومٕژ، دِیِو أمِس نیکی۔ مگر وهذا من حسناته، ییٚمِس تہِ دِژکھ، ییٚمِس تہِ دِژکھ، ییٚمِس تہِ دِژکھ۔ ییٚلہِ نیکی بٲگرایکھ، نیکی مۄکلے، مگر دعویدار مۄکلے نہٕ۔ نیکی مۄکلے، حسنات مۄکلے، نماز مۄکلے، زکوٰۃ مۄکلیو، روزٕ مۄکلے، مگر یِمن أمۍ چوب دِتمٕتۍ، یِم أمۍ زد کوب کٔرمٕتۍ، یِمن أمۍ لیکہٕ ژٲرمٕژ، یِمن أمۍ مال کھیوٚمُت، فإن فنيت حسناته قبل أن يقضى ما عليه۔ یِم دعویدار چھِ وٕنہِ بِہتٕے، یِم چھِ کھڑا، پروردگارا، اسہِ نَے میوٗل کِہیٖنۍ، پروردگارا، اسہِ نَے میوٗل کِہیٖنۍ۔ فرماوان، أخذ من خطاياهم فطرحت عليه۔ یورے مۄکلیس نماز، روزٕ تہٕ زکوٰۃ مۄکلیوس۔ رۄب فرمایہِ فرشتن، أنِو یِمن دعویدارن ہُنٛد گۄناہ تہٕ چڑھٲیِو أمِس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ نمازِس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ حض؟ نماز گُزارس پٮ۪ٹھ، روزدارس پٮ۪ٹھ، زکوٰۃ دِنہٕ وٲلِس پٮ۪ٹھ۔ امہِ پتہٕ ثم طرح فی النار۔ لُکھ نِموکھ پیدل جہنمس، مگر یہِ نِمہون بٕتھۍ کھکھرِ جہنمس۔ لُکھ نِموکھ پیدل عام قدمو جہنمس، مگر یُتھ ہیوٗ نٮ۪مٲزۍ، یُتھ ہیوٗ روزدار، یُتھ ہیوٗ زکوٰۃ دِنہٕ وول نِمہون بٕتھۍ کھکھرِ جہنمس۔ اوے ووٚن مولوی صٲبن، دوٚپُن، گنجِ حکمت یِم حدیثِ مصطفیٰ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ اگر فکرِ ترِ، لوسمٕژن چشمن یی گاش۔ اگر یِم حدیث فکرِ، پتہٕ ژاروا کٲنٛسہِ لیکھ، پتہٕ دِموا کٲنٛسہِ چوب، پتہٕ کھٮ۪موا کٲنٛسہِ ہُنٛد مال، پتہٕ نِموا باغہٕ منٛز ژوٗنٛٹھۍ پیٖٹۍ ژوٗرِ، پتہٕ نِموا کٲنٛسہِ ہٕنٛز گاو ژوٗرِ، پتہٕ نِموا کٲنٛسہِ ہُنٛد کٹھ ژوٗرِ۔ اگر یہِ فکرِ ترِ، گنجِ حکمت یِم حدیثِ مصطفیٰ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ نماز ہیٚژٕن واتٕنۍ، بہٕ کرٕ مۄختصر، ژیر ما گوٚوٕ تۄہہِ؟ مۄختصر کرٕ بہٕ، اگر کینٛہہ منٹ گژھن، معاف کٔرۍزیو آز۔ خبر زندگی پوشا نہ پوشا، دوٚیمہِ لٹہِ یِیا، آز آو 6 وٕہٕرۍ موقعہٕ، پتہ چھا حالات کُکُن کھٮ۪ن کروٹ، کر یی پتہٕ دُبارٕ موقعہٕ؟ اس لیے تھٲیزیو تھوڑا پننہِ جایہِ صبر و تحمل، تھٲیوا کِنہٕ مۄکلاوو أتھۍ سۭتۍ؟ فرماوان، گنجِ حکمت یِم حدیثِ مصطفیٰ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ یِم حدیث بوزنہٕ پتہٕ چھُم تمنا یہ جگر لیل و نہار، خوابہٕ منٛز وٕچھِ ہن رسولِ کردگار۔ رۄبا، یہِ کر ییٚمہِ جمٲژ ہٕنٛدِ حقہٕ قبوٗل، ونن وٲلۍ سٕنٛدِ حقہٕ قبوٗل، بوزن والٮ۪ن ہٕنٛدِ حقہٕ قبوٗل، سانٮ۪ن والدینن ہٕنٛدِ حقہٕ قبوٗل۔ وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور۔ مگر ییٚتہِ چھُس ونان، چھُم تمنا یہ جگر لیل و نہار، خوابہٕ منٛز وٕچھِ ہن رسولِ کردگار۔ نعتُک انداز چھُ ونان، شاید چھُس رۄبن کوٚرمُت دعا قبوٗل۔ دپان چھُس، گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ یورٕ کیٛاہ وَنان؟ کینٛہہ تمنا درٛام نا بیٚیہِ لولام، کینٛہہ تمنا درٛام نا بیٚیہِ لولام، یا الہی رحمت کی آثار ہاو۔ ویل لکل ہمزۃ لمزہ۔ یہِ وول چھُ تٔمِس یُس ہمزہ کرن وول، لمزہ کرن وول۔ ہذہ کلمۃ الوعید۔ وعل چھُ کلمہ وعید یتھ منٛز تنبیہ، ہتا ہلاک ہا گژھکھ، ہتا تباہ ہا گژھکھ، ہتا برباد ہا گژھکھ۔ کیازِ؟ ہمزہ، ہمزہ گوٚو یہمز فی وجہہ۔ أڑۍ بے غٲرت چھِ تِتھۍ آسان، تِم چھِ برونٛٹھ کنہِ کٲنٛسہِ ہٕنٛدِس عزتس نس نہراوان مجلس منٛز۔ یہِ گوٚو ہُتھ، یہِ گوٚو یُتھ۔ پتہٕ چھِ ونان، دپان چھِ، أسۍ چھِنا بٕتھِ بغٲرٕے، أسۍ چھِنہٕ مانان ٹیٖرِو پیٖرِو۔ پتہٕ کیٛاہ ونان؟ أسۍ چھِ بٕتھِ بغٲرٕے، أسۍ چھِنہٕ مانان ٹیٖرِو پیٖرِو۔ أسۍ چھِ برونٛٹھ کَنے ونان۔ یُس یہِ ونان آسہِ، یہِ گوٚو ساروٕے کھۄتہٕ بے ادب۔ کیٛاہ گوٚو؟ ساروٕے کھۄتہٕ بے ادب۔ بہٕ چھُس نہٕ حض برونٛٹھ کَنے ونان، بہٕ چھُس نہٕ مانان یہِ، نہ چھُس بہٕ عٲلمٕے مانان، نہ چھُس بہٕ مولوی مانان، نہ چھُس بہٕ زیُٹھٕے مانان، نہ چھُس بہٕ افسرٕے مانان، نہ چھُس بہٕ خۄجے مانان۔ نہ حض، بہٕ چھُس برونٛٹھ کَنہِ۔ یہِ چھُ بٔری مجلس منٛز أمِس۔ اتھ چھِ ونان رو در رو، رو در۔ یہِ چھُ برونٛٹھ کَنے کٲنٛسہِ عزتس تاجی نہناوان، عزتس تخت و تاراج کران۔ فرمووُکھ، یہمز فی وجہہ، یُس لُکن ہٕنٛدِ حٲضری منٛز بیٚیہِ سٕنٛدِس عزتس چھُ گِنٛدان، مجلس منٛز کٲنٛسہِ کھجل خار چھُ، چھُنہ آسان۔ بہٕ کتہِ چھُس روزان؟ ویٖرِ۔ کتہِ چھُس روزان؟ چھُس نا روزان؟ تُہۍ سٲری زٲنۍہوٗن عبدالغنی ویٖری۔ تٔمِس اوس دُکان۔ سُہ دُکان اوس کپرُو دُکان، اوسا؟ مےٚ چھُ یاد، تپٲری اوس اَسہِ گرٛٹہٕ، وُنہِ تہِ چھُ سُہ، مگر وۄنۍ چھِ کم پہمتھ تور گژھان۔ کیازِ وۄنۍ چھُنہٕ سوٚت ووٚت کھٮ۪وان، وۄنۍ چھِنہ ژوٚٹُے کھٮ۪وان زیادٕ پہمتھ۔ نٔے چھِ کھٮ۪وان زیادٕ پہمتھ ژوٚٹُے، یِم زن چھُ باسان سوٚت اگر کھیوٚو، یہِ گوٚو ماڈرنزمس خلاف، یہِ گوٚو سِولایزیشنس خلاف سوٚت کھیوٚن۔ مگر تِم چھِ وتہِ پکن وٲلۍ آسان، تِم چھِ سوسایٹی منٛز نفر آسان۔ بہٕ اوسُس یِمو چشمو وٕچھان لۄکچارس منٛز۔ اتہِ ٲسۍ آسان مٔردِ آدم، یِتھ پٲٹھۍ کنٮ۪ل ونس منٛز بِہِتھ آسان دُکانن پٮ۪ٹھ مٔردِ آدم، یِتھے پٲٹھۍ ٲسۍ بِہِتھ آسان اتہِ ویٖرِ تہِ۔ تٔمِس ٲسۍ ونان حٲج صٲب، حٲج صٲبنِس دُکانس پٮ۪ٹھ۔ یِم آسہٕ گرٛٹس پٮ۪ٹھ نیران، یِم سانہِ ماجہِ تہٕ کورِ پۄیہِ ہٮ۪تھ، سوٚت پِشنہٕ خٲطرٕ، پۄیہِ پِشنہٕ خٲطرٕ۔ ییٚلہِ یِم نیران آسہٕ، اتہِ اوس آسان حٲج صٲب، اتہِ اوس آسان محمد سلطان، اتہِ اوس آسان عبدالرحمان، اتہِ ٲسۍ آسان باقٕے مٔردِ آدم۔ یِمن نے اوس پکنُے تگان، یِمن اوس نہٕ پکنُے۔ یوٚتتھ تامتھ نہٕ حٲج صٲب نیرِ ہے دُکان پٮ۪ٹھ، یوٚتتھ تامتھ نہٕ زِٹھۍ نیرِ ہن دُکان پٮ۪ٹھ، یِم آسہٕ نہٕ گرٛٹس پٮ۪ٹھ بوہڑن گژھنس۔ از تہِ چھِ شرافت، چھِ از تہِ موجود۔ اسہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرموکھ، ایاکم، ایاکم المجلس فی الطرق۔ بہٕ چھُسو منع کران، سڑکن پٮ۪ٹھ ٲسۍزیو نہٕ بیہان، سڑکن پٮ۪ٹھ ٲسۍزیو نہٕ بیہان۔ أسۍ چھِ بیہان، چھِنا؟ اما ونناو، سڑکن پٮ۪ٹھ کیازِ چھُ منع بیہنس؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ نہ حظ چھُ چارے، اسہِ حظ چھُ سڑکن پٮ۪ٹھ بِہُن، أسۍ حظ چھِ گفتگو کران، أسۍ حظ چھِ پنٕنۍ مسلہٕ ڈسکس کران۔ کتہِ؟ سڑکہِ پٮ۪ٹھ۔ یِم ٲسۍ ایکوریٹ، یِم ٲسۍ کریکٹڈ، یِم ٲسۍ سٹریٹ فارورڈ، یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ برونٛٹھ کنہِ ونان اکھ کتھ تہٕ پتہٕ کنہِ ونہِ ہن بیٛاکھ کتھ۔ السلام علیکم ورحمۃ اللہ۔ وٕچھ، أسۍ کٔمۍ چیٖزن کٔرۍ ذلیل تہٕ خوار۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ نالہٕ موٚت تہِ کوٚرُن، یہِ کُن درٛاو۔ دوٚپنس، یہِ کتہِ اوس یہِ جعل ساز یور؟ یہِ کتہِ اوس یہِ جعل ساز یور؟ اہن، ژےٚ کوٚرُتھ وُنہِ السلام علیکم ورحمۃ اللہ، ژےٚ ییٚمِس نالہٕ موٚت تہِ کوٚرُتھ۔ دپان چھُس، وُنہِ چھُ أتھی۔ تہٕ ژےٚ نالہٕ موٚت کران، یہِ گٔے فارملٹی، یہِ گٔے فارملٹی۔ فرموکھ، سڑکن پٮ۪ٹھ مہ بِہِو۔ فرموکھ، اسہِ نہ حظ چھُ چارے، اسہِ حظ چھُ سڑکن پٮ۪ٹھ بِہُن، أسۍ چھِ پانہٕ ؤنۍ معاملہٕ ڈسکس کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚلہِ وۄنۍ بِہِو، فأعطوا حق طريقه، فأعطوا حق طريقه، تیٚلہِ وٲلۍزیو پننٮ۪ن یِمن سڑکن ہُنٛد حق نکھٕ۔ یِمن سڑکن ہُنٛد حق چھُ کیٛاہ؟ فرموکھ، غض البصر۔ حدیث ٲسۍزیو سنان، یہِ چھُ کرٛیٚہنہٕ مازچہِ وَسہِ دِوان اطمینان۔ اگے دِلس، یہِ چھُ کرٛیٚہنہٕ مازچہِ وَسہِ دِوان اطمینان حدیث۔ فرموکھ، غض البصر وكف الأذى وأمر بالمعروف ونهى عن المنكر۔ یہِ ترٛووُم ذہنس منٛز ربن۔ فرموکھ، سڑکہِ پکن وٲلۍ چھِنہٕ سٲری بے شرم آسان۔ کینٛہہ ماجہِ چھِ تِم، کینٛہہ مٲلۍ چھِ تِم، کینٛہہ بُزرگ چھِ تِم، یِمن نہٕ دہن تھی پکُن چھُ تگان۔ چھا تِم ماجہِ؟ موجود چھِ تِم بُزرگ، موجود چھِ تِم نوجوان، یِمو چشمو چھِ تِم نوجوان وٕچھمٕتۍ۔ أمِس چھُ اکھ بے غٲرتھا مجلس منٛز وٕکٕر نہناوان۔ یہِ وٕچھُن شریف، یہِ وٕچھُن شریف، أمِس چھُ وٕکٕر نہناوان۔ فرموکھ، وول ٲسِن تٔمِس یُس کٲنٛسہِ ہٕنٛدِس عزتس نہنایہِ، کٲنٛسہِ ہٕنٛدِس عزتس اُچھالہِ، کٲنٛسہِ ہُنٛد عزت تباہ تہٕ برباد کرِ، یُس برونٛٹھ کنہِ مجلس منٛز دہن تھی أمِس وٕکٕر نہنایہِ۔ ويل لكل همزة۔ اکھ گوٚو ہُمزہ، ہُمزہ گوٚو یُس مجلس منٛز، لُمزہ گوٚو من خلفه۔ بہٕ کرٕ أتھۍ سۭتۍ یہِ، مایِک تہِ چھِ ونان ژٕ کر وۄنۍ ژھۄپے، مایِک تہِ چھِ ونان ژٕ کر وۄنۍ، کیازِ انورٹر چھُ کمزور پہمتھ۔ ہُمزہ، ہُمزہ گوٚو مجلس منٛز، لُمزہ گوٚو من خلفه۔ پٔتۍ کِنۍ نہنایہِ کٲنٛسہِ ہُنٛد عزت۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، دعا چھُ کران قبول پروردگار، یاد تھٲیزیو، یہِ لگہِ وۄنۍ بکار۔ فرموکھ، اگر جلد چھُکھ یژھان میٲنِس حقس منٛز گوٚژھ دعا کرُن قبوٗل پروردگار، فرمووُکھ، تیٚلہِ ٲسۍزیو بٲے سٕنٛدِ خٲطرٕ پتہٕ کنہِ کران دعا۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ سُہ گژھِ نہٕ برونٛٹھ کنہِ آسُن، پتہٕ کنہِ ٲسۍزیو بٲے سٕنٛدِ خٲطرٕ دعا کران۔ یُتھ ژٕ دعا کرکھ بٲے سٕنٛدِ خٲطرٕ پتہٕ کنہِ، سُہ کرِ جلد قبوٗل ذاتِ پاکہِ حضرت اللہ۔ ہتہٕ حض، مےٚ کیٛاہ فٲیدٕ بٲے سٕنٛدِ خٲطرٕ کرٕ دعا؟ مےٚ چھُ تیُتھ حسد آز۔ یہِ اوس نا سُہ اکھ، یہِ چھِ حکایت، البتہ یہِ لگہِ بکار تۄہہِ۔ یہِ چھُ اصلٲحی پروگرام، اوے چھُس یِم نۄقطہٕ ونان، نتہٕ ونہٕ ہا نہٕ یِم نۄقطہٕ کینٛہہ۔ یہِ اوس نا اکھ دعا منٛگان، پروردگارا مےٚ کر یٲری۔ أمِس ٲس اورٕ یِوان آواز، ژےٚ اکھ یٲری، چٲنِس بٲیِس زٕ یٲری، چٲنِس ہمسایس زٕ یٲری۔ رۄبا مےٚ دِ گاو، چٲنِس بٲیِس زٕ گاو۔ رۄبا مےٚ دِ باغ، چٲنِس بٲیِس، چٲنِس ہمسایس زٕ باغ۔ مگر أمِس اوس تیُتھ حسد یِتھ پٲٹھۍ اَسہِ وٕنکیٚنَس۔ أمۍ موٚنگ اَکہِ دۄہ دُعا، دوٚپنَس، پروردگارا، تس کوٹھس نہِ اکھ أچھ، ہمسایس نہِ دۄشوے أچھ۔ تُہۍ مہ ٲسِو گوٚبٕرۍ، یہ ہنسنے کا مقام چھِ مسجد، یہِ چھِ مسجد، مسجد منٛز چھِنہٕ اسان۔ ہمسایس نہِ اکھ، دۄشوے أچھ، مےٚ کوٹھس نہِ اکھ أچھ۔ چھُ حسد۔ أسۍ ونوا بٲے سُنٛد رُت؟ آز چھِ حالت یِژھ، کنٮ۪لوَن پٮ۪ٹھ چھِ ویٖر سوزٕنۍ شیٚش، ویٖرِ پٮ۪ٹھ چھِ کنٮ۪لوَن سوزٕنۍ شیٚش۔ حالت چھِ یِژھ۔ بہٕ چھُس ویٖر اَڈَس منٛز وَنان کنٮ۪لوَن کِس مُسلمانَس، مےٚ ٲس کنٮ۪لوَن شیٚش سوزٕنۍ، سجاد احمدَس ٲسٕم شیٚش سوزٕنۍ، فیاض صٲبَس ٲسٕم شیٚش سوزٕنۍ، عبدالرحمانَس ٲسٕم شیٚش سوزٕنۍ، مےٚ ٲس پَلٲنۍ محمد مقبوٗلَس شیٚش سوزٕنۍ، مگر مےٚ وَن تہٕ، ژٕ چھُکھا کَتھ کَران تٔمِس سۭتۍ؟ یہِ چھُنہٕ اَسُن۔ یِمن نۄقطن پٮ۪ٹھ تُہۍ ٲسِو، یِم ترن تِمن ذہنن فِکرِ، یِم بالغ ذہن آسن۔ یِم کم ذہن آسن؟ بالغ ذہن۔ مےٚ ٲس محمد مقبوٗلس شیٚش سوزٕنۍ کنٮ۪لوَن۔ ژٕ چھُکھا کتھ تٔمِس سۭتۍ کران؟ گۄڈے چھُ اَسہِ ذہنس اندر، سٲنۍ ہمسایگی چھنہٕ آز صحیح، سٲنۍ برادری چھنہٕ آز صحیح۔ بہٕ چھُس وٕکٕر نہناوان پننِس ہمسایس، بہٕ چھُس وٕکٕر نہناوان پننِس بٲیِس۔ برونٛٹھ کنہِ تہِ چھِسن ذلیل کران، پتہٕ کنہِ تہِ چھِسن ذلیل کران۔ اکھ معنی گوٚو یہِ، بیٛاکھ معنی گوٚو ہمزٌ لُمزٌ۔ یاد تھٲیزیو، چھُ درسِ قرآن۔ ہمزٌ لُمزٌ۔ ہمزٌ گوٚو یُس أچھو سۭتۍ، یُس اتھو سۭتۍ اشارٕ کٔرِتھ بیٚیِس عزتس ٹھیس واتناوِ۔ آوٕے ہسا یِتھ پٲٹھۍ، آوٕے ہسا۔ ہُہ کیٛاہ سا ہُہ؟ أمۍ سٕے مُتعلِق اوس یہِ وَنان۔ چھُ بڑٕ ذلیل، نعوذ باللہ۔ چھُ بڑٕ کمیٖن، نعوذ باللہ۔ چھُ بڑٕ خراب۔ یِتھ پٲٹھۍ أنٛگجہِ سۭتۍ ہاوُن، اَتھٕ سۭتۍ کانٛہہ ذلیل کرُن، أچھو سۭتۍ کٲنٛسہِ مُتعلق اشارٕ ہاوُن۔ أکیٛاہ سا آوٕے۔ مسجد منٛز چھِ أسۍ أچھو سۭتۍ أکِس اکھ مُتعلق اشارٕ ہاوان۔ ہاوان چھا؟ کتہِ ہاوان؟ مسجد منٛز۔ أکیٛاہ سا آوٕے۔ آوٕے ہسا۔ یُس یہِ أچھو سۭتۍ کٲنٛسہِ ہٕنٛدِس عزتس ٹھیس واتناوِ، ویل لکل ہمزہ، ویل لکل ہمزہ۔ بیٛاکھ کیٛاہ گوٚو؟ لمزٌ، یُس کٲنٛسہِ انسانس زبٲنۍ سۭتۍ ٹھیس واتناوِ، زبٲنۍ سۭتۍ عزتس کیٛاہ؟ تخت و تاراج کرِ۔ فرمووُکھ، أتھۍ سۭتۍ کرو اختتام۔ یِم گٔے زٕ، الذی جمع مالا وعددہ، وول ٲسِن تٔمِس، ییٚمۍ مال کوٚر جمع۔ اَتہِ چھُ مالاً، کیٛاہ چھُ؟ یہِ چھُ نکرہ، یہِ چھُ تنوین، یہِ چھُ تحقیٖر خٲطرٕ۔ رۄب چھُ دپان، وول ٲسِن تٔمِس، ییٚمۍ مال کوٚر جمع، وعددہ، بیٚیہِ تھووُن یہِ گٔنٛزرٲیِتھ۔ بیٚیہِ کیٛاہ تھووُن یہِ؟ اشارۃ للحرص، اشارۃ للحرص، لالچی بنیو، یعنی مال کوٚرُن جمع مختلف وتو۔ نہ روٗدُس حلالُک تمیٖز، نہ روٗدُکھ حرامُک تمیٖز، نہ عُشُر، نہ زکوٰۃ، نہ رۄب سُنٛد حق، نہ درسگاہ، نہ مسجد، نہ بیت المال۔ الذی جمع مالا وعددہ، ییٚمۍ مال کوٚر جمع، مگر رۄب چھُ دپان مالاً، اکھ مال، تحقیٖر خٲطرٕ۔ ہتا کوٗتاہ کَرٮ۪کھ جمع؟ اکھ مال کوٚرُتھ جمع، وعددہ۔ امہِ پتہٕ چھُ کالچن یِوان گرٕ، اکھ اکھ بدُر چھُ کھولان، پتہٕ چھُس مۄنہِ کران، کوٚرُم جمع، کوٚرُم جمع، بٕے چھُس خوش قسمت، بٕے چھُس خوش قسمت۔ وعددہ، دۄہے گٔنٛزراوان، دۄہے پنٕنۍ پاس بُک چیک کران، دۄہے پنٕنۍ بینک بیلنس چیک کران۔ إشارة إلى العمل، یہِ چھُ ہمزہ سۭتۍ۔ إشارة إلى العمل، اتہِ چھُ اشارٕ أمۍ سٕنٛزِ لالچہِ ہُنٛد۔ یہِ کوٗتاہ لالچی بنیو۔ یپٲرۍ چھِ مسکیٖن، مۄنڈٕ، محتاج، یپٲرۍ چھِ درسگاہ، یپٲرۍ چھُ جمعیت اہل حدیث تحصیل ویجبیٲرِس انشاءاللہ ہاسپٹل کھولُن ویجبیٲرِس اندر۔ کھولوا؟ کھولوا؟ یِمو کنٮ۪ل ونس، دپوس، ہے، ہسپتال چھُ کھولُن، مدد کٔرِو، کٔرِوا؟ انشاءاللہ۔ مگر أسۍ چھِ تِتھۍ، الذي جمع مالا وعدده يحسب أن ماله أخلده۔ اس کا گمان ہے کہ یہ مال مجھے ہمیشہ کے لیے زندہ رکھے گا، لیکن ایسا ممکن ہی نہیں ہے۔ قارون کی طرف دیکھو، ہامان کی طرف دیکھو، نمرود کی طرف دیکھو، اور اس وقت جو دنیا میں سب سے بڑے سرمایہ دار ہیں، ان کی طرف دیکھو۔ سرمایہ دار کو بھی مرنا ہے، مالدار کو بھی مرنا ہے۔ مال ٲسِتھ تھٲیِو آخرت کٔرِتھ آباد، زٮ۪و ٲسِتھ کٔرِو آخرت آباد، اَتھٕ ٲسِتھ کٔرِو آخرت آباد۔ یہِ چھُ ییٚمے سورہ مبارکُک لُبِ لُباب، تاکہِ تُہۍ کٔرِو، بہٕ کرو پننِس پانس احتساب۔ نہ، نہ، انشاءاللہ بیٚیہِ ساتہٕ کرو وۄنۍ امہِ لحاظہٕ کہِ وٕنکیٚنس ووت وقت، گوٚو اختتام۔ رۄبس منٛگو پروردگار دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق، سانٮ۪ن کبیر و صغیر گۄنہن کٔرِن مغفرت۔